अस्सलाम वालेकुम रहमतुल्लाहि व बरकातुहू। प्यारे बच्चों, आज का जो सबक है ये आपकी 5वीं किताब की उर्दू किताब से है। आप अपनी किताब निकालें और सबक आज का सबक है हज़रत बीबी फातिमा रज़ियल्लाहु तआला अन्हा। प्यारे बच्चों, सबक पर पहले कुछ अल्फाज दिए गए हैं। पहले हम उन अल्फाज को पढ़ेंगे और उनका मानी भी पढ़ेंगे। पहला लफ्ज़ है साहिबजादी, खिदमतगुजार, गल्ला, बसर करना, ईसार। साहिबजादी, खिदमतगुजार, गल्ला, बसर करना, ईसार। प्यारे बच्चों, साहिबजादी के माने हैं बेटी, खिदमतगुजार के माने हैं खिदमत करने वाला या वाली, गला के माने हैं अनाज, बसर करना के माने हैं गुजारना, ईसार के माने हैं कुर्बानी, कुर्बानी, ईसार के माने हैं कुर्बानी या इज़्ज़त मोहब्बत। प्यारे बच्चों, हज़रत बीबी फातिमा रज़ियल्लाहु तआला अन्हा बड़ी नेक खातून थे। वो पैगम्बर इस्लाम हज़रत मोहम्मद सल्लल्लाहु अलैहि वसल्लम की साहिबजादी थे और हुजूर सल्लल्लाहु अलैहि वसल्लम उन्हें बहुत चाहते थे। हज़रत बीबी फातिमा रज़ियल्लाहु तआला अन्हा की शादी हज़रत अली रज़ियल्लाहु तआला अन्हु से हुई थी और उनके दो बेटे हज़रत इमाम हसन रज़ियल्लाहु तआला अन्हु और हज़रत इमाम हुसैन रज़ियल्लाहु तआला अन्हु थे। हज़रत बीबी फातिमा रज़ियल्लाहु तआला अन्हा बड़ी खिदमतगुजार और मेहनती थे। अपने शौहर और बच्चों की खिदमत के अलावा घर के तमाम काम अपने हाथों से करती थीं। खाना पकाते, बर्तन साफ करते, झाड़ू देते और अपने हाथों से चक्की में आटा पीसते। इससे इनके हाथों में गट्टे पड़ गए थे। उनकी जिंदगी बड़ी तकलीफ से बसर हुई थी, लेकिन उन्होंने दौलत की कभी ख्वाहिश नहीं की। घर में खाना न होता तो फाका कर लेते हैं। जब भी मौका मिलता वो गरीबों की मदद करते हैं। जब भी मौका मिलता वो गरीबों की मदद करते हैं। कई बार ऐसा हुआ कि वो और इनके बच्चे फाके से थे। खाने का कुछ सामान मुहैया हुआ, लेकिन उसी वक्त किसी गरीब या मुसाफिर ने घर पर आकर खाने का सवाल कर दिया। बीबी फातिमा रज़ियल्लाहु तआला अन्हा ने खाना इस गरीब के हवाले कर दिया और खुद इनके यहाँ फाका ही रहा। हज़रत मोहम्मद सल्लल्लाहु अलैहि वसल्लम अपनी बेटी का बहुत ख्याल करते थे। जब कभी बाप से मिलने आते, हुजूर सल्लल्लाहु अलैहि वसल्लम अपनी चादर बिछाकर बीबी फातिमा रज़ियल्लाहु अन्हा को बिठाते थे। हज़रत मोहम्मद सल्लल्लाहु अलैहि वसल्लम को उनसे बहुत मोहब्बत थी। बीबी फातिमा रज़ियल्लाहु तआला अन्हा से मिलने के लिए अरब की औरतें आती रही थीं। बीबी फातिमा रज़ियल्लाहु तआला अन्हा उन्हें ईमानदारी, खिदमतगुजारी और मोहब्बत भरे बर्ताव की तालीम देती रही थी। उनके ईसार और कुर्बानी ने लोगों के दिलों को मोह लिया था और सब उनकी इज्जत करते थे। औरतें अपनी अपनी मुसीबत और परेशानी के वक़्त उनसे मदद मांगने और सलाह लेने के लिए आती थीं। बीबी फातिमा
رضی اللہ تعالیٰ عنہا انہیں کبھی مایوس نہ کرتی تھیں. بی بی فاطمہ رضی اللہ تعالیٰ عنہا کی زندگی سے نصیحت ملتی ہے کہ صبر سکون کے ساتھ اپنے گھر والوں اور اپنے پڑوسیوں یعنی ہمسایوں سبھی کی خدمت کرنا چاہیے اور غریبی یا فاقے میں کوئی شکایت نہ کرنا چاہیے. تاکہ بچو حضرت بی بی فاطمہ رضی اللہ تعالیٰ عنہا ٲس سٮ۪ٹھاہ نیک خاتوٗن تہٕ سٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلم ہٕنٛز یعنی دۄختر مُبارک اور ٹوٹھ نبی صلی اللہ علیہ وسلم ٲس یِمن زبردست محبت کران. حضرت بی بی فاطمہ رضی اللہ تعالیٰ کی شادی حضرت علی رضی اللہ تعالیٰ سے ہوئی تھی. یِہُنٛد خانٛدر گوٚو حضرت علی رضی اللہ تعالیٰ عنہا سۭتۍ. أمِس ٲسۍ زٕ لڑکہٕ أکِس اوس حضرت امام حسن رضی اللہ تعالیٰ عنہ اور بیٚکِس اوس ناو حضرت امام حسین رضی اللہ تعالیٰ عنہ. یِم ٲسۍ یِہنٛدی زٕ لڑکہٕ. تہٕ حضرت بی بی فاطمہ رضی اللہ تعالیٰ عنہا ٲس سٮ۪ٹھاہ خدمت گُزار تہٕ محنتی تہٕ پننِس خانٛدارس یعنی شوہر یَتھ وَنان شوہر چھِ وَنان خانٛدارس اور پننٮ۪ن بچن ہٕنٛز خدمت علاوٕ اوس کران یہِ گرٕچ تمام کامہِ پانے رنان ٲس پانے بانہٕ صاف کرٕنۍ مطلب یہِ ہسا صفٲیی کرٕنۍ اور اتھٕ امہِ علاوٕ اتھ ٲس پننہِ اتھٕ سۭتۍ یعنی اتھٕ گنٛٹہٕ یتھ وَنان چھِ چٔکی میں آٹا پیٖستے امہِ سۭتۍ أمِس ٲسۍ کھٔتمٕتۍ یِم گرٛٹہٕ یعنی پن اوٹ مطلب یہِ ہسا یہِ امہِ گرٛٹہٕ سۭتۍ اوٹ پیٖسنہٕ سۭتۍ اوس أمِس اتھن منٛز نِشان لٔگۍ مٕتۍ. تہٕ یِتھ پٲٹھۍ ٲس یِہٕنٛز زندگی سٮ۪ٹھاہ تکلیٖف سان کٔر یِمو زندگی بسر تہٕ یہِ مگر زانٛہہ تہِ کٔرٕکھ نہٕ دولتٕچ خٲہِش. تہٕ اگر سُہ گرس منٛز کُنہِ ساتہٕ کھٮ۪ن آسہِ ہے نہٕ کینٛہہ تہٕ فاقہٕ ٲسۍ بیٚہوان ییٚلہِ تہِ کینٛہہ موقعہٕ اوسُکھ مِلان تہٕ غریٖبن ٲسۍ مدد کران. کُنہِ ساتہٕ اوس یہِ تہِ گژھان کہِ اُنکہِ اگر بچہِ آسان فاقے دپان اکہِ دۄہ ٲسۍ یِمن یِہٕنٛدۍ بچہِ ٲسۍ فاقے یِمن اوس نہٕ گرس منٛز کِہینۍ تہٕ کینٛژھا یِمن بنیٛاو کینٛہہ غذا تہٕ امی ساتہٕ ہسا آو یِمن اکھ مُسافِر یعنی کھٮ۪ن گٔے یِمن یہِ غذا گوٚمُت مہیا کوٚرُکھ گرس منٛز تہٕ امی وقتہٕ ہسا آو یِمن اکھ غریٖب مُسافِر آو گرس منٛز. أمۍ کوٚر سوال کوٚر ییٚمۍ مُسافِرس دِیِو کینٛژھا تہٕ بی بی فاطمہ رضی اللہ تعالیٰ عنہا یُس اوس أمۍ تُل یِہے غذا یہِ کھٮ۪ن تُجن دِژن أمِس غریٖبس پانس تھوٚو نہٕ کینٛہہ پانہٕ بیٖٹھۍ فاقے. یِتھ پٲٹھۍ ٲسۍ یِم غریٖبن ہُنٛد مطلب لاچارن ہُنٛد تہٕ بے سہارن ہُنٛد خیال تھاوان. تہٕ حضرت محمد صلی اللہ علیہ وسلم ٲسۍ پننِس أمِس کورِ دۄختر مُبارک سٮ۪ٹھاہ یِہُنٛد ٲسۍ سٮ۪ٹھاہ خیال تھاوان. ییٚلہِ تہِ کُنہِ ساتہٕ موقعہٕ میلہِ ہیکھ تہٕ پنٕنۍ یِمن یِتھ پٲٹھۍ دۄختر مُبارک یی ہے گرٕ پنُن یور یی ہے مالِیُن پنُن یی ہے تہٕ حضوٗر صلی اللہ علیہ وسلم ٲسۍ پننہِ گرِ یِمن ژادر بِچھاوان. حضرت محمد صلی اللہ علیہ وسلم کو ان سے بہت محبت تھی. ٹٲٹھِس نبی صلی اللہ علیہ وسلم ٲسۍ یِمن سۭتۍ سٮ۪ٹھاہ محبت. بی بی فاطمہ رضی اللہ عنہا سے ملنے کے لیے عرب کی عورتیں آتی رہتی تھیں. بی بی فاطمہ رضی اللہ تعالیٰ عنہاس نِش ٲسۍ عربٕچ تمام زنہِ یِوان مشور خٲطرٕ اور یِمن ٲسۍ اَتہِ مطلب یہِ ہسا یہِ یِم ٲسِکھ دِوان ایٖماندٲری خدمت گُزٲری تہٕ یعنی محبتُک سان برتاو کرنُک تعلیٖم ٲسۍ یِمن زنٮ۪ن اَتہِ یِم دِوان مطلب یہِ ہسا بی بی فاطمہ رضی اللہ تعالیٰ عنہا. تہٕ یُس سا اَمہِ سۭتۍ یُس یِہُنٛد ایٖثار یعنی قۄربٲنی محبت اَمہِ سۭتۍ ہسا زیوٗن أمۍ لُکن ہُنٛد دِل اور سب ان کی عزت کرتے تھے. سٲری ٲسۍ یِہُنٛد عزت کران. زَنٮ۪ن کُنہِ ساتہٕ آسہِ ہے زَنٮ۪ن کانٛہہ مُصیٖبت کانٛہہ پریشٲنی آسہِ ہے مُصیٖبت تہٕ پریشٲنی وقتہٕ ٲسۍ زَنہِ یِمن نِش مدد خٲطرٕ یا صلاح مشور خٲطرٕ یِمن نِش یِوان. مگر بی بی فاطمہ رضی اللہ تعالیٰ ٲسۍ نہٕ یِمن زانٛہہ تہِ مایوٗس کران. یِمن نِش یِوان ٲسۍ مشور خٲطرٕ
پیارے بچو ٹاٹھے بچو بی بی فاطمہ رضی اللہ تعالیٰ سٕنٛز اس زندگی منٛز چھِ نصیحت مِلان امہِ زندگی سۭتۍ نصیحت مِلان کہ صبر سکون کے ساتھ اپنے گھر والوں اور اپنے پڑوسیوں سبھی کی خدمت کرنا چاہیے. صبر سکون سان گژھِ پنٛنٮ۪ن گھر والٮ۪ن ہٕنٛز یا ہمساین ہٕنٛز سارنٕے ہٕنٛز خدمت کَرٕنۍ اور غریبی یا فاقے میں کوئی شکایت نہ کرنا چاہیے. چاہے غریبی آسہِ یا فاقہٕ آسہِ یا کیٛاہ تہِ آسہِ مُشکل آسہِ اَتھ منٛز پَزِ نہٕ شکایت کَرٕنۍ کینٛہہ. تہٕ یِتھ پٲٹھۍ پوٚروٕ ٹاٹھیو بچو أزیُک تۄہہِ آز یہِ سبق تہٕ لہذا کٔرِو یاد دِیِو اِجازت خدا حافظ.